ریڈی، رول۔ ناظرین، السلام علیکم، میں ہوں سید فیاض احمد۔ یہاں آج جس شخصیت سے ہم آپ ملاقات کر رہے ہیں، بہت ہی مشہور و معروف، مانے جانے فیاض سکارپیو۔ تو فیاض صاحب، خوش آمدید۔ تُہۍ ٲسوا سوپور؟ سوپور چھا تۄہہِ گۄڈٕنِکۍ پھِرِ آمٕتۍ کِنہٕ اَمہِ برونٛٹھ تہِ اوسوٕ؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ حض فیاض احمد، ڈپٹی سرپنچ لائسر رفیع آباد حلقہ ٹُنڈوٗ۔ بہٕ حض اَمہِ برونٛٹھ تہِ سوپور آمُت۔ بہٕ حض آوُس سوپور مارکیٹ، ییٚتہِ حض چھِ کانٛہہ ڈیولپمنٹے گژھان۔ بہٕ حض آر اینڈ بی یَس کران اپیل، ییٚتہِ دی سا کانٛہہ ڈیولپمنٹ، دی سا ییٚتہِ کانٛہہ۔ سوپورَس منٛز کَس خاص چیٖز وٕچھِو تُہۍ یَتھ ضروٗرت چھِ ڈیولپمنٹٕچ؟ تو بجلی چھا، آب چھا، سڑکہٕ چھا یا باقٕے معاملات چھِ، تۄہہِ کَس سۭتۍ کوٚروٕ ییٚتہِ کَتھ؟ ییٚتہِ حض چھِنہٕ یور، یہِ حض مارکیٹَس منٛز تہِ، ییٚتہِ حض چھِ واریاہ اَصٕل گوٚمُت یَتھ مارکیٹَس منٛز تہِ، روڈ تہِ چھِ ڈیولپمنٹ کرنہٕ۔ یِم یَتھ گامو منٛز چھِ أنٛدرٕ لِکھ، یِم ہسا چھِنہٕ یِوان ڈیولپمنٹ کرنہٕ کینٛہہ، یِمَن کٔرِو سا ڈیولپمنٹ۔ 2021 درٛاو، 2021 تہٕ 2020 منٛز کیٛاہ چھِو تُہۍ یَژھان کہِ بیٚیہِ اُمید چھِو تھاوان، کیٛاہ کیٛاہ گژھِ گژھُن ضروٗری؟ ییٚتہِ گژھِ روڈ تہِ گژھُن فِٹ، 2020 منٛز گژھِ روڈ تہِ گژھُن فِٹ، ییٚتہِ گژھِ پاور تہِ آسُن 24 گٲنٛٹہٕ، ییٚتہِ گژھِ آب تہِ روزُن ییٚتہِ۔ تہٕ تۄہہِ چھا سوپور بیٚیہِ یِنُک کانٛہہ موقعہٕ یا فراہم کرنہٕ کِنہٕ نہ؟ اَسہِ ہا یی، اَسہِ ہا یی۔ أسۍ یِمو جوٚمہِ پٮ۪ٹھ یِمو اِنشاء اللہ، جوٚمہِ تہِ تُلہٕ بہٕ یِہوٚے کَتھ، أسۍ ہا یِمو یور، أسۍ ہا کَرو ییٚتہِ واریاہَن سۭتۍ بیٚیہِ مُلاقات۔ تُہۍ یِم ٲسۍ محترم فیاض احمد سکارپیو، یِم آو سوپور تشریٖف اون، یِم گوٚو گۄڈٕنِکۍ پھِرِ آیہِ سوپور اقبال مارکیٹَس منٛز، یِمو کوٚر مُشاہدٕ کَتٮ۪ن کَتٮ۪ن چھِ پرابلم سوپورَس منٛز، آبٕچ چھِ، بجلی ہٕنٛز چھِ، اور یِم کَرَن اپیٖل، یِمَن چھِ چوٗنٛکہِ جوٚم تَرُن شاید، تَتہِ کَرَن یِم گورمنٹ اپیٖل کہِ سوپور گژھِ گژھُن ڈیولپ۔ اَمہِ خٲطرٕ ہٮ۪مو أسۍ اِجازت۔ السلام علیکم۔